دِل وَنَے دِل دار وَنَے کِنہٕ وَنہٕ یا بہٕ دِل کھوے قرار۔ مٲلِس ہے چھِ وُٹھن درٛامٕتۍ پھُپھل مول۔ یِم کَمہِ سۭتۍ درٛایی گرمی دان؟ یہِ کیٛاہ ہو چھُے؟ کیٛاہ ہو زِ وارے چھُکو؟ اَوٕ ہو ٹھیٖک، یہِ کیٛاہ اوسُتھ تھوٚمُت بُتھِ؟ کیٛاہ ہو زِ یہِ ہو چھُ ہاٹ سپاٹ۔ ژٕ کیٛازِ چھُکھ پکان لوٚت لوٚت؟ ژےٚ چھے ظٲہرا کمزوری آمٕژ۔ ہتو نیٹ کوٚرنو بنٛد، 2G speed. تَوَے ہو چھُس پکان لوٚت لوٚت۔ ہاو۔ اَوا۔ گوٚو ٹھیٖک۔ کیٛاہ ہو زِ کوٚرُکھ نیٹ بنٛد؟ دپان آسٹریلیانس منٛز چھِ کۄکرِ ترٛٲمٕتۍ زٕ ٹھوٗل، چھُکھٕ بوزان؟ نو بوزان ہے چھُس۔ تتہِ چھِکھ ترٛٲمٕتۍ زٕ ٹھوٗل کۄکرِ۔ دپان، تِم چھِ دپان، یا چھِ یہِ پٲکِستانٕچ غلطی تہٕ نتہٕ چھِ کٔشیٖرِ ہٕنٛز۔ یِہُنٛدُے اَتھٕ چھُ اَتھ منٛز، چھُکھٕ بوزان؟ نو بہٕ کیٛاہ زوٚر چھُسا، بہٕ ہو چھُس بوزان۔ نو گوٚوُے کیٛاہ، مےٚ ہو چھُ کانہٕ وٕنہِ صحت سلامت۔ یِمو کوٚرمُت تٔتھۍ پٮ۪ٹھ نیٹ بنٛد۔ ہاو۔ بیٚیہِ گٔمٕژ میکٕس ویلن چھِ کٔرمٕتۍ اکھ ہَتھ تہٕ کٔژتامَتھ رن، چھُکھٕ بوزان؟ چھُس، نو بہٕ کیٛاہ زوٚر چھُسو؟ تتھ پٮ۪ٹھ بہٕ کڑے وُنہِ أچھ۔ تتھ پٮ۪ٹھ تہِ کوٚرُکھ راتھ نیٹ بنٛد، چھُکھٕ بوزان؟ دوٚپُے نو بہٕ چھُس بوزان، کن کڑِ ہٮ۪مو۔ تٔمۍ کٔرۍ 127 رن، تتھ پٮ۪ٹھ کوٚرُکھ نیٹ بنٛد، چھُکھٕ بوزان؟ مےٚ کٔرۍ راتھ 144، تتھ پٮ۪ٹھ کوٚرُکھ نہٕ نیٹ بنٛد کینٛہہ، چھُکھٕ بوزان؟ چٲنِس پٮ۪ٹھ کوٚت کرِ ہا نیٹ بنٛد؟ خبر کیٛازِ؟ کیٛاہ چھُتھ کوٚرمُت؟ اَتٮ۪ن چھُ سلمان خان پانس دالہٕ ژٹان، سۄ کچھِ زٔٹ لٲگِتھ کران یتھ ایڈوَرٹایز، بینڈ کوٚرتھ ژےٚ یپٲرۍ یہِ ڈِس ایڈوَرٹایز۔ یہِ حظ چھُ روٗپا، سردی میں نہیں، گرمی میں ٹھنڈک دلائیں گے۔ ٹھنڈک۔ یہِ حظ چھُ سُے ایڈوَرٹایز۔ ژھٕن سُہ بلاے، ییٚتہِ اگر کینٛہہ تہِ گژھِ، کٲنٛسہِ تہِ گژھِ نہٕ کینٛہہ بنٛد، ییٚتہِ چھِ کران گۄڈٕ کٔشیٖرِ نیٹ بنٛد۔ اہن، کینٛہہ تہِ گژھتن، اورٕ گژھتن کینٛہہ تہِ، اَسہِ کرن نیٹ بنٛد، چھُکھٕ بوزان؟ اوا ہاو۔ مےٚ ناو چھُ تران فِکری نو، یِمو وۄنۍ نۄقصانس 200 کٔرۍ اَسہِ۔ ادٕ کیٛاہ، مےٚ تہِ ناو تران فِکری۔ ہے، راتھٕے ترٛایے 499، چھُکھٕ بوزان؟ نو سُے گوٚو ضایع ہوت۔ مےٚ ہاو ترٛایو پانہٕ 399 راتھ۔ ژےٚ کتھ کیُتھ اوسُے، چھُکھٕ بوزان؟ ژےٚ کیٛازِ منٛدچھوتھس بہٕ؟ کیٛاہ ہاو زِ دِکھنو ترٛاونہٕ۔ فیک اکاؤنٹ کتھ چھُکھ بوزان؟ بہٕ چھاوو وۄنۍ جوٲنی پنٕنۍ بالن تہٕ بنگالن۔ وُنہِ تہِ چھُکھ جوان، چھُکھٕ بوزان؟ نو ژےٚ 14 زنان کٔرِتھ، چھُکھٕ بوزان؟ تمہِ سۭتۍ کیٛاہ ہو گوٚو؟ تمہِ سۭتۍ کۄس نٔو کتھ ؤژھ؟ مودی تروپ تروپ، چھُکھٕ بوزان؟ کیٛاہ چھُ مےٚ أمِس، یہِ لگہِ مےٚ رٮ۪تہٕ کالہِ کیپری، تھاوٕ کُن، چھُکھٕ بوزان؟ نیر، نیر، ژَلہٕ، ترٛٹھ پیٚیو 2G speed. یہِ نیٚچوٗ کیٛاہ اوس مےٚ دَپان، یَتھ منٛز چھِ یِوان کیپرِنٛگ کرنہٕ۔ مول، کیٛاہ گوٚو، چھُکھٕ بوزان؟ یہِ کیپرِنٛگ ناو، یہِ چھُ وۄنۍ پیٹن دَپیٛاو مےٚ، یہِ چھُ مےٚ کیپری۔ کیپری، یہِ چھُ لگان ونٛدس یوٚتُے، رٮ۪تہٕ کٲلِس لگان۔ کٲٹھۍ ہیو کٲٹھۍ۔ کٲٹھۍ، تھاو یہِ اَلہٕ بٲنۍ پتھ پہمتھ۔ کیٛاہ گوٚوُے؟ زَچہِ، تھاو یہِ پتھ پہمتھ۔ مےٚ حظ چھُ گژھُن زٔمیٖن واینہِ۔ اہن، بیٚیہِ کتھ لگٮ۪کھ ژٕ؟ زن چھُکھ تُہُنٛد دانٛد۔ ظُلمُے ظُلُم، کٔشیٖرِ ظُلُم، ظُلمُے ظُلُم، کٔشیٖرِ ظُلُم۔ اورٕ گٔژھتن کینٛہہ چھُ، مےٚ چھُ دِوان یِم گۄڈٕنٮ۪تھ تھپھ۔ کوٚرہم 2G وٕنکٮ۪ن، تاونس لوٚگُس بہٕ تہِ۔ ہاے خۄداے، نیٹ گوٚو بنٛد۔ 4G، 4G۔ ہاے خۄداے، یہِ چلیو بیٚیہِ 2G۔ او پیٚیو ترٛٹھ، مےٚ دوٚپ یہِ ہاے مےٚ یَتھ سِگنل بیٚہو پتھر۔ یہِ کیٛاہ ہو زَنو چھُ کرٛسکیل، بوٗزتھا رنٛگو چھُے تیُتھُے۔ او کرٛسکیل پِسکیلا، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یہِ نیٹ کیٛازِ چلان لوٚت؟ نو ییٚلہِ ژےٚ ہی گنٛڈٕ ترٛوٹ، یہِ دِ نظر، زَن چھُکھ أمۍ تام تام گنٛڈٕ ترٛوٹ ژھُنمُت ترٛٲیِتھ۔ یہِ ہا گوٚیا مول راتھ گنٛڈن نیو۔ تٔمۍ أنۍ مےٚ یَتھ منٛز ترٛےٚ گنٛڈٕ پھٔلۍ اورَے، مےٚ دوٚپ زو وَلہٕ یہِ لَگہِ مےٚ وردی۔ یہِ آسہِ اَتھ ہے ژےٚ زردی ژٲنِتھ کھٔنہِ سۭتۍ دوٚپ مےٚ۔ اورٕ نیٹ گوٚو بنٛد 2G، یورٕ چھِنہ مُسلمانن خلاف، کٲشرٮ۪ن خلاف پرٛٮ۪تھ کُنہِ جایہِ یِم لڑان، بوٗزتھا؟ اہن۔ گڑا 53، گڑا 63، گڑا چانٮ۪ن أڈجن ؤتِتھ۔ دوٚپ مےٚ، ٹھوٗلس پٮ۪ٹھ چھِ گٔمٕژ ہرتال۔ 40 رۄپیہِ ٹھوٗل، 40۔ نہ، با خۄدا چھے۔ مو ہاوناو قسم، بہٕ ژھٕنَے وۄنۍ ڈَڈٕ پرٛٮ۪تھ۔ 40 رۄپیہِ ہاو ٹھوٗل۔ اوے، اَسہِ حظ چھُ کٔشیٖرِ ہِنٛدٮ۪ن یِہوٚے ظُلُم۔ ظُلُم حظ، ظُلُم حظ، ظُلُم۔ ظُلُم۔ وۄنۍ وَن تہٕ مےٚ اَکھ کَتھ پوٚز ؤنۍ زِ، سُہ اوسا راتھ آوُٹٕے کِنہٕ not out? کُس اوس یہِ آوُٹٕے؟ ژٕ چھُکھ نہٕ اَمپیر۔ او، بہٕ ہا درٛاوُس روٗس۔ تَتیو لاگہِ نہٕ تٔژرٲوِتھ کرٛوٗس۔ تِمو چھُ مے ہی رنٛگہٕ۔ مو اَسہِ وَنان مے ہی رنٛگہٕ، یِہوٚے چھُ مےٚ کٔشیٖرِ ہِنٛدٮ۪ن کھسان جہل۔ یہِ کیٛاہ چھُے؟ یِہوٚے چھُ مےٚ کھسان کٔشیٖرِ ہِنٛدٮ۪ن جہل۔ ییٖتٮ۪ن اِنگلینڈ پٮ۪ٹھ نفر دَپان یہِ چھُ بِہٲر، ییٖتٮ۪ن امریکہ پٮ۪ٹھ دَپان یہِ چھُ بِہٲر۔ ہتو پرٛٮ۪تھ کُنہِ جایہِ کَتہِ گٔے بِہٲری ہوت؟ بہٕ اوسُس پب جی گِنٛدان، مےٚ روٗد شاٹ گن گۄڈَے اَتھَس منٛز، بہٕ وُچھٕ 2G speed گٔے ییٚتہِ، بہٕ گوٚو تٔتھی، لیگ گٔے گیمٕے، بہٕ چھُس تٔتھی پھٔسِتھ۔ نو، یہِ ہب جی کیٛاہ گٔے؟ بہٕ ہا دِمَے نَکہٕ وٲرِس یہِ دٲرِتھ وۄنۍ، پب جی وَنان تَتھ، پب جی۔ پب جی یو۔ مےٚ ہا اوس فیس بُک چلاوُن۔ وۄنۍ مےٚ اوس روٗس چلاونہِ نا۔ ساجس سۭتۍ چھُس نہٕ کران چیٹ۔ بہٕ نیرے، وۄنۍ ترکھ ژٕ روٗس نا۔ روٗس۔ بہٕ اَنے ژےٚ تورٕ، نیر کڑٕ منٛگوژ۔ ہٮ۪ستانیو کملہٕ زٕ ہاو تٔرۍ زِ کوریا کملہٕ بیکلا۔ ونٛدس کِژھ، ونٛدس کِژھ۔ بیٚیہِ تارے بہٕ رازما۔ آ، تَتہِ چھِ رازما چھِ اَصٕل۔ بہٕ نیرے، ہاں؟ نیر ژَل۔ یِہوٚے چھُ 2G، اَوا، یِہوٚے چھُ مےٚ پکڑاوُن۔ اے 2G صٲب، پتہ آیہِ خبر، دوٚپُکھ یہِ أنۍہُن پکڑٲیِتھ، پٔکِو، پٔکِو، گورمٮ۪نٛٹ چھُو ژھانڈان۔ انسر کنسر گژھِ انناوُن، نیٹ والٮ۪ن گژھِ برناوُن۔ دپان کنسر بٔرِہُکھ دٔچھنِس رونٛکھس، یِم روٗدۍ اَسہِ ہمیشہِ دھونٛکھس پٮ۪ٹھ۔ کیٛاہ حظ چھِ؟ ٹا۔ کیٛاہ گوٚوُے ٹا؟ یہِ کیٛاہ ہو کاو چھُے بنیومُت کرٛہُن پونٛسہٕ کٔرۍ کاو۔ بہٕ حظ چھُس وۄنۍ سپایڈر مین، بہٕ چھُس وۄنۍ سپایڈر مین۔ موجہِ دٕرن تۭر چھِ آسان، کر یی توتہِ؟ تھاو بنٛد، کتہِ اوسُکھ؟ بہٕ ہاو درٛایس نٮ۪بر تامتھ۔ کیٛاہ ہاو کرنہِ نٮ۪بر تامتھ؟ نیٹ گوٚو بنٛد، مےٚ دوٚپ خبر وٕچھو کیٛاہ میسیج وُنہِ تہِ ترٛوو یِمو یَلہٕ۔ کتہِ ییٚلہِ ترٛوومُت آسہِ۔ وۄنۍ چلو نہٕ مےٚ گوٗلۍ کینٛہہ۔ وۄنۍ چلو نہٕ مےٚ گوٗلۍ کینٛہہ، بِہِو أکسٕے جایہِ۔ کیٛاہ دٔلیٖل؟ نہ حظ، یہِ کتھ درٛاو تیٚلہِ یہِ ٹاس؟ زٕے ٹاس چھِ نیران زورٕ، اکھ چھُ نیران۔ ناس، بہٕ زانٕے نہٕ۔ ناس نسا ٹاس، ٹاس کتھ درٛاو؟ کتہِ گوٚو؟ مےٚ نَے بوٗزُے۔ یہِ حظ چھُ یہِ زوٚڑ ہتو، یِم چھِ سوزان أمِسٕے ہمیشہِ یورٕ، بوٗزتھا؟ قونوٗن کیٛاہ؟ دَپان چھِنو ڈنڈا گاڑ دیں گے، ڈنڈا گاڑ دیں گے۔ اچھا، ژٕ کِتھ کٔنۍ لوٚگُکھ یور؟ تور نو، اَسہِ کَتھ نہ دروازہ نہ کینٛژھا، اَسہِ چھُ سیوٚدُے پَکُن۔ تہٕ یور کِتھ پٲٹھۍ لوٚگُکھ یور؟ ناو سُہ کُس چور نو، مےٚ کیٛاہ تٔمِس کھیٚیہِ مےٚ کیٛاہ؟ تہٕ اچھا، واے آز کَتہِ چھُکھ ڈیوٹی؟ ہاں؟ ڈیوٹی کَتہِ چھُ؟ زورٕ پَہن وَن۔ ڈیوٹی کَتہِ چھُکھ؟ نو، مےٚ ٲس یہِ گۄڈٕ پٮ۪ٹھَے پَتہ، مےٚ چھُ بیوٹی واریاہ۔ ڈیوٹی۔ تہٕ بیوٹی ناو کرٛہنہِ واتلا۔ ژَلو وۄنۍ ژَلو، تَتٮ۪تھ چھےٚ کٲم، تھانہٕ والیو کوٚرُے فون۔ ژٕ کیٛاہ پٮ۪ٹھَے ہوٚت لوٚگمُت JKPیَس منٛز؟ نہ، کَتہِ؟ کَتہِ؟ بہٕ کیُتھ؟ یہِ کوٚت گوٚے نو؟ أمِس حظ چھُ مَس چاوٕے۔ ژےٚ چھُے أچھَن دود، أچھَن دود، أچھَن ژےٚ۔ نو، مےٚ وَنیٛاو ڈاکٹرَن، ژےٚ چھُے کَنَن، وۄنۍ چھُو مےٚ أچھَن تہِ گٔمٕژ پرٛابلِم۔ اَوا، اَوا، پرٛابلِم۔ اَوا، ژےٚ چھُے کَن، أچھ خراب۔ ہاو۔ أچھ چھے خراب۔ تُہۍ کیٛاہ أنٛزراوان؟ ہتو، یِہوٚے 2G چھُنا، اَمی تُل ٹٮ۪نشن، بوٗزتھا؟ نیٹٕے گوٚو وۄنۍ بنٛد تہٕ۔ وۄنۍ چھِ مےٚ 3 ؤری۔ پینٹ نا مۄنٛگٕے۔ ہو، پٮ۪نشن ووٚن نا أمی۔ ہو، یہِ حظ چھِ نیٹٕچ کتھ کران، یا مےٚ ڈٔلۍ أسۍ زٕ تہِ۔ اچھا، تُہۍ وَنیٛاوٕ ٹٮ۪نشن۔ ہو، پٮ۪نشن، ہو، نیٹ، نیٹ۔ تو تھاو یہِ المے پتھ پہن۔ ہو، یتھ منٛز ہتا نیٹ، نیٹ گوٚو بنٛد۔ ہو، نیٹ کیٛاہ با با با۔ مےٚ باسان، مےٚ گٔے بہٕ ہاو نیرے ہو۔ بہٕ گوس باورٕ تۄہہِ سۭتۍ، بہٕ ہاو ہے، وۄتھ سا، نیر سا، تَل سا، خۄدا تہٕ نبی، نیر، زٔڈِس نیر۔ وَنان ہِشی کَتھا۔ کو؟ بوزان ناو چھُس نہٕ بہٕ کینٛہہ، مگر بہٕ ہا وَنَے مُدا مقصدٕچ کَتھ۔ اگر یِم پَلو تہٕ یہِ کیپری وٕچھنو ییٚمِس سرکار، اَوا ہو۔ أمِس دِنہٕ بٲن۔ کیٛازِ دِنم بٲن؟ نٮ۪بر نیرنہٕ سۭتۍ دِنی بٲن تہٕ واے فاے۔ کیٛاہ گوٚوے؟ پھاٹنَے تھَسا نَکھٕ پٲٹھۍ، مارُن چھُ یو مول میون۔ مارُن چھُ سا یو زٔڈۍ مُشرانا۔ وۄتھٕ توٗرۍ نیہُن چوکہِ منٛز، چوکن کیٛازِ گِنٛدِہوس نہٕ؟ مےٚ کَتَتھ ہاوٕ ییٚتہِ بَلاے؟ ہو، ژٕ کَتھ چھُکھ مےٚ پَتہٕ لوٚگمُت؟ بہٕ چھُس گِنٛدان، بہٕ چھُس گِنٛدان۔ وٕچھ، کھوٚتُکھ جہل، کھوٚتُکھ جہل، کرٛہنہِ۔ او، یِمو ژاٹہِ تہٕ ژٕ کٕسہٕ رُت چھُکھ، میونُے نیٚچوٗ چھُکھ، مٲلِس چھُکھ وَنان کرٛہنہِ، میٛانی پَیوَنٛدُک کَو چھُکھ؟ مو دِ مےٚ مَستَس دَرٕ۔ بوٗزتھو؟ کِنہٕ تُلہٕ پَیوَنٛد کَرناوَے؟ ٹوٗپۍ یو۔ ہے نہ حظ، کیٛاہ ژےٚ کیٛاہ مےٚ ہا گٔے ٹوٗپۍ نظرِ، تُہۍ مہ ؤنِو اَپُز، یہِ حظ چھُ JP ٹوٗپۍ۔ ہتہٕ حظ کَتہِ؟ بوزنہٕ یِوان۔ کَتہِ؟ نہ حظ، کیٛاہ؟ ییٚتہِ کِژھ ٹوٗپۍ؟ سۄ چھے خبر کٔمۍ ژوٗرِ نِمٕژ۔ ژٕ بِہِو، مےٚ تہِ ہا اوس یَتھ چوکہِ منٛز وٕنکٮ۪ن نہ تُہٕنٛزِ یَتھ آس پاس اوسُس بہٕ وٕنکٮ۪ن یہِ ہسا یہِ نظر گُزر دِنۍ۔ نہ، نہ، وۄنۍ ژٕ اوٗرۍ اَژُس اوٗرۍ، نَشتہِ منٛز اَژُس۔ گوٚوُے؟ کیٛاہ گوٚژھ تۄہہِ ہا بچو اِسرٲیِل ہی دۄشوَے۔ یہِ ہسا یہِ مےٚ دوٚپ تُہٕنٛدِ تہِ دِم نظرا گُزرا۔ نہ حظ، نیر، نیر رۄبَس۔ وۄتھ تھوٚد ژَل۔ ژَٹ سُہ نَکھوَڑ۔ مےٚ بینٛد منٛدچھاوان چھُکھ پوٚژھ یی ہا، بوٗزتھا؟ تہٕ ژوٗرا یہِ کَتہِ وَنہِ ژوٗرِ؟ یہِ ما وَنہِ ژےٚ؟ اورٕ چھُ یِوان پوٚژھ، اَکہِ دۄہ چھُ مےٚ پٮ۪وان یَزار تھاوُن کھٔٹِتھ، اَکہِ دۄہ چھُ پٮ۪وان تھاوُن قمیٖض کھٔٹِتھ۔ نو۔ بہٕ چھُس دَپان، نو، تیٚلہِ چھُ مےٚ ننٛگَے نیرُن۔ یہِ کَتہِ وَنہِ ٹوٗپۍ ژوٗرِ؟ موکَر چھُ ژےٚ اوترٕ تھانہٕ پٮ۪ٹھ یِمَن تُلِتھ؟ ہا؟ ییٚلہِ کیٛاہ تام ژوٗرِ پٮ۪ٹھٕے نِیے ہٮ۪کھ رٔٹِتھ، ییٚلہِ تَتہِ ٲسٕس بیٛاکھ ژوٗر کٔرمٕژ۔ یہِ ہا ٲس أمۍ تاپَس تھٲومٕژ تہٕ مےٚ أنۍ تُلِتھ۔ اَہَن، اورٕ چھُ یِوان اَکھ پوٚژھ، چھُس باسان پَنٕنۍ کِنۍ تھایَم یَوَے۔ آسان چھُ مےٚ یَزار تھاوُن کھٔٹِتھ، چھُس باسان کِٹھِ منٛزٕے یوت نَژان۔ کَر ژھۄپہٕ، نیٹ گوٚو بنٛد۔ تَتہِ پھٔٹ میٛٲنۍ ٹوٗپۍ۔ اے، کاو، کاو۔ کیٛاہ حظ؟ ژٕ کیٛازِ اکھ واپس؟ چاے چکھا؟ چاے۔ ٹوٗپۍ، ٹوٗپۍ۔ ٹوٗپۍ ہسا چھِ نلکس، نلکس لٲگِتھ ٹوٗپۍ۔ أسۍ کرو موقع زوٚڑ۔ کُس چھُو تۄہہِ زیُٹھ؟ مےٚ چھُ ٹوپہِ سۭتۍ غرض، ٹوٗپۍ، ٹوٗپۍ۔ أمۍ کوٚر مےٚ تہِ زَرِ یہِ کیٛاہ چھا، یہِ کیٛاہ؟ یہِ ناو کینٛہہ، سُہ ہا اوس سانہِ رنٛگٕچ۔ توتہِ آسہِ تٔج، یور آیہِ نہٕ کینٛہہ، یور کَتہِ یی زنٛگہٕ آیہِ سا۔ نیر۔ وٕچھ تو ہٲبتھ ژٕ، ہتا رَژھ پَتھ پَہَم۔ کیٛاہ گوٚوُے؟ نتہٕ ٲسٕے ژےٚ اکھ کم، ہُتہِ ہاو چھےٚ یِہوٚے تلوار ہِش، یہِ تہِ أنِتھ بیٚیَن، بوٗزتھا؟ تو یہِ ٹوٗپۍ تھاو تو کھٔٹِتھ، مےٚ دیٛاناے کھو شلک ارزوے۔ تو کٔر تھو بیٚیہِ، تھاو کھٔٹِتھ۔ تِم کیٛاہ؟ تھاو کھٔٹِتھ، تیٚلہِ چھِ مےٚ تھاوٕنۍ۔ تھاو کھٔٹِتھ، تھاو کھٔٹِتھ۔ نیرا ننٛگے، نیرا ننٛگے۔ ننٛگے نیرو۔ دِ مےٚ دوٗتۍ، بہٕ ہاو نیرٕ دوٗتۍ ؤلِتھ۔ ژےٚ اوٚنمُت کیٛاہ چھُتھ مےٚ؟ لگ ٲٹھم، ٲٹھم ما لگ، بہٕ منٛدچھو ژےٚ چھِ پُلسہٕ وول گژھو۔ تو بہٕ کرے کٲم، بہٕ ہا دِمے وُنہِ کپُر دٲرِتھ پیٚٹھۍ کِنۍ، بوٗزتھا؟ چھاتہٕ بناوٕنۍ۔ ٲٹھم نا أزۍ لاگان۔ مےٚ نا أزۍ لاگان۔ او، ٲٹھم نا أزۍ لاگان، دفعہ گژھ ییٚتھٮ۪ن۔ یہِ کران ژوٗرٕ ناو دِوان میون۔ جوتا ہے جاپانی یہ پتلون۔ کیٛاہ گوٚوُے؟ کیٛاہ گوٚوُے؟ کیٛاہ گوٚوُے؟ ژٕ کیٛاہ چھُکھ یہِ گٮ۪وان؟ یہِ کیٛاہ اوسُکھ وَنان؟ بہٕ اوسُس وَنان لٮ۪کاڈ۔ لٮ۪کاڈ، یِم لٮ۪کاڈ چھا وَنان؟ بدل کیٛاہ وَنہِ ہاکھ؟ مےٚ نَے یادٕے اوس اَمہِ وَرٲے کینٛہہ۔ ژٕ گوٚوُکھ نہ وۄنۍ یہِ۔ بہٕ اوسُس پرٛٮ۪کٹِس کران، بہٕ کِتھ کٲٹھۍ پَکہٕ تَتہِ۔ ژےٚ اوسُے نہٕ کوٚت تام روٗس کِنہٕ سوٗر گژھُن؟ دَپان نیٹ گژھِ تَتہِ تہِ بنٛد۔ کیٛاہ حظ گژھِ بنٛد؟ بیکل چھُ تَتہِ ناو گژھِ بنٛد۔ تۄہہِ مۄچہِ وٲے دوٚپ مےٚ۔ بہٕ اوسُس یہِ گِنٛدان، کھوٚتُکھ وَدنَس، بہٕ اوسُس یہِ گِنٛدان۔ بہٕ وَنے مٲلِس کَرِ پرٛٮ۪س، پھاٹنو مےٚ اَتھَے۔ مےٚ حظ چھُ آسان ییٚتٮ۪ن، کھوٚتُے ژےٚ یوٚتَن ہنٛگ تہٕ منٛگ۔ وۄنۍ چھُے روٗس گژھنَے، ژٕ وَنکھ اورٕ یِتھ، مےٚ اوس دۄن رٮ۪تَن کرٛٮ۪ہن منٛز کٔڑِتھ، تُہۍ چھِو پَتہٕ اورٕ یِتھ وۄنۍ لایان یِمَے فُل ٹاسَے ہوت اَسہِ۔ ژےٚ کَمٮ۪ن چھُے ہاٹ؟ مےٚ حظ چھُ یوٚتَن مےٚ اوترٕ والنو، ژےٚ چھے نہ پَیی، دوٚپمَے وۄنۍ گژھکھو پٔزۍ پٲٹھۍ۔ گژھنو؟ مو گژھ بیکلا، اورٕ لاینہِ خبر کَتہِ کٲشرٮ۪ن چھُ اورٕ ہُتھ تہِ بے عزتی، ہُتھ تہِ لایان تہٕ۔ مےٚ چھُ ہاٹ ییٚتھَس وۄتھان، ژٕ وٕچھ۔ او، تو چپات نہ ووٚنُے نہ۔ وۄتھان چھُے، وۄتھان چھُے۔ دِ وۄتھ چھے وَسان، دِ مےٚ بہٕ نیرَے۔ نیر ژَل۔